Assalamu alaikum wa rahmatullahi ta'ala wa barakatuh. Wa alaikum assalam wa rahmatullahi wa barakatuh. To be aklak chu tuhun khar magdam yat kosas andar yusa start os kormut pat merat yazanaz kisin klasas bahim klas yusi tajbid kor start kormut os me gore os kormut zi takriban laganat bhut pet punsa klas tain aur yazan pas kun ba klas sakde اور تروہیم کلاس گس انشاءاللہ عزوجل آج شروع پانچ منٹ سے پائی اس کیا پڑھ کیا پڑھ پانچ منٹ پانچ منٹ پڑھ ماد ماد پیام اس پائی ماد کس قسم چھ یہ مین پائی اس ماد کس قسم چھ مین چھ کو چھ تم کس کو چھ ماد اصلی تو ماد دی جواب پر کو ماد اصلی تو ماد فاری مادی اصلی کوس ماد گئی حرفی مادا پت نئی حمزہ نئی سکون اور مادی فارغ ایسا ماد یا حرفی مادا پت حمزہ یہ حمزہ یا سکون یہ وہ ٹھیک پات پورس مادی فارغ کس اقسام چھ کس قسم چھ تاک کتا قسم چھ ترکن سوار اچھا ژور قسم آگو مادی متصل مادی منفصل مادی عارض وقفی اور مادی لازم یو پہ اس تری قسم کس کس مادی متصل مادی منفصل اور مادی عارض وقفی آج پڑھو اس ژورم قسم یت ناو چھ مادی لازم مادی مادی لازم مادی لازم وہ مد کہ اور مدہ کے بعد سکونی اصلی ہو یا جب جیتے وہ مد کہ حروف مدہ کے بعد تشدید ہو سو مد کہ حروف مدہ پت یہ سکون اصلی وچ مسئلہ سکون اصلی کو سکون گئی سکون اصلی گئی سا سکون یس وصلس اور وقفس دنوری درمیان کیا باقی روز جو دونوں حالت میں باقی رہے جو وصل اور وقف دونوں حالت میں باقی رہے یا کیا سمجھتے ہیں مطلب سکون اصلی تو پتا یور اگر تجدید آس یہ کیا جائے پتا اس نا یا نت ونو سی ڈیفینیشن نت ونو سی وہ مد سو مد کے حروف مد پت یہ سکون اصلی گئی پن سکون آس یس آر سکون آس نا کھے کن پہ یا سو مد کہ حروف مدہ پت یہ کیا تشدید حروف مدہ پت یہ تشدید یہ فرق تر پانو سکون مطلب ات کیا یور سکون اصلی یت مطلب سکون اصلی یت مطلب تشدید یہ کیا سکون اصلی تر تی فکری جیسے کہ جانن جانن سکون اصلی کس سکون گئی یس وصلس من روز باقی اور وقفس من روز باقی یعنی یس وصلس من باقی روز وصلس من روز مطلب باقی اور سات کنٹینیو تھو یا ام سات رکو تم سات جیسے کہ وہ جانن یہ سکون جا کوئی یہ کیا بنے تھے بنے میں جان نون تو پیش کیا گو جان نون اصل وار اتھے کہنی وہ یہ تو نہیں تو نہیں ویسے تشدید تشدید کا برابر آسان سکون پلس حرکت سکون آئے نا یہ کہ آئے سکون
Йохай гей сокун ясни. Джаннун. Сокун ясни кос бейвен. Агар васыл тоуэс, матлаб агар вакыф корэс, тел ти рози баагай. Ор агар васыл тоу, тел ти рози эйти. Хайт нию. Если кем мантари хол грейл, ачим баагай кусым чай, мадил адим калим мусагал бейл, тоэ мазари фигри. Хэлал тэйти ютан яад, сокун не асли гей са сокун, йос васлас то вакфас. Джо васыл ор вакыф, дону хала тумя баки рэй. Го тих, ван загад тэй кан савал, зим мадил адим кос мад гей, тож мону самад, ки хоруфи мадапад ии сокуни асли. Я самад, ки хоруфи мадапад ии ташди. Го тих, ван им кусым чай аминг, амиси дарде фигри ии кос мад часли. Исим мадил адим чу, астат кусым чу тувар кусым. مد لازم کی چار قسمیں ہیں اچھا آت کس قسم ژور قسم گۄڈنیُک مد لازم کلمی مطلقن مد لازم کلمی مطلقن وہ مد کہ کلمہ میں حرف مد کے بعد تجدید ہو جیسے جان دی نا جانن یا دالین سپایو کیا سن سماد کی کلمس مانزی سماد اس کی ناور مد لازم کلمہ مستقل سماد کی حرف مد پت کلمس مزی حرف مد پت کیا سماد کی کلمس مزی حرف مد پت تشدید جیمونی زبر کیا شو جان نوند بیش کیا گو یہ جا کیا شو بڑ سمادہ مادہ پت کیا ہو تشدید آیا آئے گی نا تیرے پاس ماچ ہونی تم تو دیا مادی لازم مادی لازم کلی مساکل کیا چھ مادی لازم کلی مساکل مونچ ماتا مجھے گی نا یہ کیا گوئی دا شاہ یا تاستی شاہ کی نشانی آسان پیٹ گئی یا تاستی شاہ کی نشانی پیٹ گئی یہ کیا ایسا گی نا یاتی سوی نشانی تو دبی ایشم ایشمانی مادی متصل نا نشانی شما ہیشی مگر قویدی شما علاقہ لگا یاتی قویدی چو مادی متصل اس کو اتکی نشانی اتکی قویدی چو مادی متصل اس مادا پاتی حمزہ پیت کر اس کو یاتی مادا پاتی کیا تشدی مادا پاتی ساروی تاکی تشدی گو یہ تن کی ونی کیا ہی تجدید کم پر مدہ پر سو گئی مدی لازم کلمی مستقل کلمی مستقل پس گئی بھئی دالین یہ میں کنم والا دالین واش کرن دال پچ کرن لین اوش پرانسو دی والا دالین دالین پرانسو دی گوش پڑھن دال پچ پڑھن لین تکر لامس پچھے تجدید لامس چھ مشدد کوئی پڑھو والا دالین پچھے بیاک مسل کی زیٹھان کو دشی سو پڑھو اوش بیس کلاس مز میکداری مات کیا کیا شو کوس مات کو دا زیٹھان کو دشی
کرال تھی تھی زن یاد مد لازم کلمہ مستقل گئی سمات کہ ہر کہ کلمس مزی حرف مد پت تشدید سوئے گئی مد لازم کلمہ مستقل بندہ تے ٹھیک تے بالاں کوئی گوئی پت کو مد دیم مد لازم کلمے مخفف وہ مد کہ کلمہ میں حرف مد کے بعد سکون اصلی ہو جیسے جیسے آل آنا سکون اصلی ہوس کلمے مستقل یہ کلمے مخفف کیا سن کیا سن مد لازم کلمے مخفف سو مد کی کلمس مز یہ کیا حرف کلمس مز یہ حرف مد پت کیا سکون اصلی قرآن کل دونوں جائیں آل آنا کل زی مثال قرآن دونوں جائیں ملانی مثال قرآن مز تر تھی یاد تین مد لازمی مد لازم کیا پڑھو سو مد لازم کس مد گئی سو مد کیا حرف مد پت کیا یہ سکون نت سو مد تشدید تشدید آئے گی یہ آئے گی نا سکون اصلی گئی کیا یہ وی تھوڑ سٹس مز یاد قرآن مز دون جائن ملان سورہ کس مز سورہ سورہ یونس مز دون جائن آل آنا تتن ات ون یہ مد لازمی تاز مد پت آئی سکون اصلی سکون اصلی وہ سکون کہ وہ وصل اور وقف دونوں حالتوں میں باقی رہے وقت چھ فرق یت یت پان ون ہوچ حرف مد پت تشریح یہ مد پت سکون اصلی پھر پان مطلب ڈفرینشیٹ کر پان یہ مد پت مگر یہ تھون یہ کلمی مستقل یا گو کلمی مخفف سو مد تہ کلمس مزی حرف مد پت سکون اصلی جیسے کہ سمجھ یہ سمجھ وی واقع تہ زیادہ ون ضرورت کی مجھے پتہ تہ ہند ضرورت بس مگر بہت پڑھا تہ باس یہ زر پڑھنا پیٹ پیٹ ہی نہ یہ ڈیپ تریم مد لازم وہ گو حرفی اوتان کلمی کلمی حرفی وہ مد حروف مقطعات میں حرف مد کے بعد تشدید ہو جیسے الف لام جیسے الف لام میم یا بھی الف لام میم را میم را کس نے کی مد نشانی آسان مدچ اس مد منفصل یہ
مجھے موتس رسی اسی نشان سمیہی شی مگر کوئی دشا لگا بھائی پوچھو سامات کی یک حروفی مقطعات منز حرفی مد پد کیا تشدی ہوتھوس کلمس منز اس الف لام میم چھ کلمہ کی چھ حرف کیا چھ چھ کیا حرف الف چھ الگ لام چھ الگ میم چھ الگ الف چھ الگ لام چھ الگ میم چھ الگ را چھ الگ اس ہوس والا دال اس کلمہ بنا چھ الگ الگ دو دو چھ الگ کیا الف چھ الگ کیا لام چھ الگ کیا بلکہ تم چھ کنی سی بنا کلمہ یس الف لام میم چھو یم کیا چھو چھ کلمہ کی چھ حرف چھ الگ الگ الف چھ الگ پتہ رلان چھ سوری بلا ہوت کن یم کیا چھ الف لام میم را یم کیا یم کیا ونا حروف حروف مقطعات یم چھ قران مہ کول 14 14 چھن کیا ہوت کن مطلب 14 چھن یم کیا مطلب الف لام میم کیا الف لام میم چھ شو وارن جائیں قران اس مگر ہوت کن دل پت کاؤنٹ چھ کران ہوت کن مطلب الف لام میم چھ مون دون ژور پانن جائے ایتھے کن مطلب کول چھ پت 14 مقامات مش کیا حروف مقطعات چھوارن جائے مگر تعداد چھ اس کول کت 14 مد لازم حرف مستقل گئے سماد کہ حروف مقطعات مز یہ حرف مد پت تشدید ہوتھوس یت کلمس مز یہ حرف مد پت تشدید یت چھ حروف مقطعات مز یہ حرف مد پت تشدید من ویری کت کین کتن چھ الف لام کتن لا کیا چھ لام چھ مد مد چھ الف مد مد پت کیا وہی کیش مندی مد لازم حرف مسکل اگر ہوت مند آسیا یہ کلمس مند تیلہ کس اسی تیلہ اس کلم مسکل انکہ چھ یہ حرف مسکل امی موجوب تکیاز یہ تھا حروف مقطعات مز حرف مد پت تشدید لام پتو الف لام بس تھوڑا ہے میں کچھ کروں گا الف لام کیا چھ کروں تکیاز نیمت پچھ تشدید میمس پہ یہ تشدید آسان تر پہ کر سکول یہ میمس پہ گنا او مجھ کر آئی الف لام میم الف لام میم را یہ کدن چھ یہ کیا لام پت آو گو لام چھتن لام الف مادا لا تم پت کیا ہو آیا تجدید مرکاز میں آیا تجدید حروفی مقطعات مز آو موجب چھ مادی لازم حرفی مستقل کیتے پہن تھیو یاد حرفی گو یاس حرفس مز حرف کم چھ کم مز من حروفی مقطعات مز اگر کلمی آس چل گو کلمس مز گو سامجھے مت لازم حرف مخفف گو مد کہ حروف مقطعات میں حرف مد کے بعد سکونی اصلی ہو جیسے نون قاد قاف پوچھے سر یتھ چھنا یتھ منز اڑین چھ آسان کلہ پیٹھی چھنا کیا ونان مے چھ برابر تران سمجھ زِ کمس کوتا دھیان چھ یکن اور کمس کوتا سمجھ تران چھ تو اڑ چھ خبر کتہ بے ون بہ برابر کمس کیا خیال چھ دلس منز
سو مد کہ حروف مقطعات من حرف مد پت یہ سکون اصلی سکون اصلی کی ون میں سکون اصلی کس گئی جو وصل اور وقف دونوں حالت میں باقی رہے ون چھوڑی تھی اتنے چھیر کن جائے سکون اصلی مگر اتن چھو تو نہیں کتھ کن چھو ون اوسا اسے نون چھو نون چھو اصلی ایمی نون واپش نون استیا کیا جازم کم سید مطلب واقف کرنے سے نون نون کیا چھو نور واپیش نور کیا بنو وای ماتا وا اگر سا ماتا وا ساکن قبل کے تم پت کیا ہو من نونس پیٹ کیا ہے کو جزم پن جزم کن یا اختی یا یا آردی جزم بات کن اصلی جزم او چھونا سکون اصلی گو ماتا پت آو سکون اصلی مرکاز مز اگر ای حرفی ماد پت سکون اصلی یی حرف مد پت سکون اصلی یی مگر یہ کلمس مز تیل گئی مد لازم کلمے مخفف اگر ون یہ مد یہ سکون اصلی یی کت مز حروف مقطعات مز تیل گئی ستم سا مد لازم حرف مخفف تتھون سٹس مز یاد یہ مسکل احمد نا مسکل مد لازم کلمے مسکل کلمی کلمی کلمس مز تتھی مد پت تشدید کتھی یتھ مسکل میں لاشتس تتھ یہ کلمس مز مد پت کیا تشدید اور یتھ ون مد لازم حرف مسکل وہ کیا فرق پان ون مد لازم کلم مسکلس تو مد لازم حرف مسکلس ات کیا فرق پان ون ہوچ کلمس مز حرف مد پت تشدید یت حروف مقطعات من حرف مد پت تشدید نہ مسکل مسکل مد لازم حرف مسکل مد لازم حرف مخفف تو مد لازم کلمہ مخفف اتھ کیا پانی فرق مگر ہتھ مچھ نا مگر کت من اس مخفف چھ نا مد لازم کلمہ مخفف تت مچھ نا کلمس من حرف مد پت سکون اصلی یہ مد لازم حرف مخففس حروف مقطعات من حرف مد پت سکون اصلی درست ہے یہ ہوئی نون یا سواد سواد چھ کمی دارس پیٹھ ہکت پانے کیا سکون اصلی یا پاف درست سمجھ چھ کو چھ یہ مد وہ مد چھ مد پت آئی سکون اصلی مگر کت من حرف حروف مقطعات مز اوے موجود چھ ونان اتھ مد مد لازم حرف مخفف ون پہ ثور مد آز ون پہ مد لازم کس مد گئی سو مد کہ حرف مد حروف مد پت یہ تشدید یا سو مد یتھ حروف مد پت یہ سکون اصلی پتہ پہ اتھ ژور قسم اس کی چار قسم ہیں گوڈنک پہ مد لازم کلمہ مسکل سو مد کہ کلمس مز یہ حروف مد حرف مد پت تشدید جیسے کہ بولو دولیم یا جانن یا اتحاجونی مگر یا مدھوچ اسے سے یاد یا مدھوچ مثال چھن قرآن تم میلان کیا یا مدہ پتی کیا تشدید یا مدہ پتی تشدید سسم حاج جون نی وش آتو آتو حاج یہ تو کس مال دی حاج جیمس سے جیم جیمس بیٹھ گیا مادہ پات کیا ہے وہی کس مات چھو مندل مات لازم کلمہ مسکل کیا ہے کلمہ مسکل تی کیا ہے کلمہ سمز آو حرف مات پت تشدید پچھ بھئی جونی جونی کدن
گئی تجدید اون بڑا بڑا دالین سچی ہاں یوں بڑا جان خلق الجن کو ٹھیک مگر یائی مدھج مثال چھن میلان کی یائی مدھب پت یہ کیا تجدید سچن میلان قرآن اسمز کیا یم چیز اخ میلان علی مدھج پی وائی مدھج تم پر تجدید آئیسی مرکات کلمہ اسمز سکے مدی لازم کلمہ مساکل پر ہمیں پڑھوز دہیم مدی لازم دہیم کس پڑھوز مدی لازم کلمہ مخفف سماد کی کلمہ اسمز جی حرفی مدبت سکون اصلی جیسے کہ پڑھوز آل آنا کو ٹھیک یا سورہ یونس اسمز دون جائن آمچ باقی چھنے کن جائن میلان اور ترہیم پر مدی لازم حرفی مساکل سماد کی حروف مقطعات مزید حروف مد پت تجدید اور ژورم پر اس مد لازم حرف مخفف سماد کی حروف مقطعات مزید حرف مد پت سکون اصلی جیسے پر اس نون صاد قاف بگلیو یہ اچھن بیس تر قسم البتہ میانس یمے البتہ اون تہ چھ بیٚیہِ مدِ لین لازم چھ وۄنۍ بیاکھ مدِ لین آرز وقفے چھ وۄنۍ بیاکھ سُہ پرو أسۍ بیٚیِس کلاسس منٛز تمہِ پتہٕ گٔے پتہٕ وقف بیترِ سُہ گوٚو پتہٕ بیاکھ سوال مگر اتھ چھُ وۄنۍ بیٚیہِ دِسا کیٛاہ پرنہِ اسہِ تمہِ منٛز ونہِ مےٚ کانٛہہ تۄہہِ منٛز تخفیٖم کیاہ گوٚو تخفیٖم تہٕ ترقیٖق یہِ کٔژَن حرفن گژھان تخفیٖم تہٕ ترقیٖق چھُ اَسہِ پوٚرمُت پَتھ کُن اوترٕ تخفیٖم چھِ گژھان ترٛٮ۪ن بیٚیہِ ترقیٖق گژھان ترٛٮ۪ن اکھ گوٚو ألف اللہُک لام اور بیٚیہِ راف یعنی کُنہِ ساتہٕ یِوان پوٗرٕ پَرُن کُنہِ ساتہٕ یِوان باریک پَرُن تخفیٖم میٖنٕز گوٚو پوٗرٕ پَرُن ترقیٖق میٖنٕز گوٚو باریٖک پَرُن رسم اگر را آسہِ ساکِن تَمہِ برونٛہہ تہِ آسہِ ساکِن اور تَمہِ برونٛہہ آسہِ مُتحرک مگر مُتحرک آسہِ زیر تیٚلہِ گژھِ را پوٗرٕ کٔرِتھ تیٚلہِ گژھِ را باریٖک کیٛازِ گژھِ باریٖک وۄنۍ باریٖک کیٛازِ گژھِ تِکیٛازِ اَتھ منٛز کۄس حالت آیہِ کٔژِم حالت آیہِ راوٕچ ترٛیِم حالت کۄس را ساکِن ساکِن قبل مُتحرک مگر زبر یا مگر زیر گوٚو باری اگر زبر تہٕ پیٖس تیٚلہِ گوٚو پوٗر اگر وۄنۍ را اوس ساکِن تَمہِ برونٛہہ اوس یا ساکِن گوٚو ٹھیٖک مگر تَمہِ یا ساکنہٕ برونٛہہ اوس زبر تیٚلہِ گژھِ پوٗر کِنہٕ تیٚلہِ گژھِ باریٖک کیٛاہ گژھِ باریٖک آ تِکیٛازِ را ساکنہِ برونٛہہ اگر یا ساکِن یی اگر وۄنۍ یا ساکنہِ برونٛہہ پَتہٕ کۄس بَلاے تہِ یی سُہ گژھِ تَمہِ ساتہٕ کیٛاہ باریٖک کُنہِ تہِ حالتَس منٛز گژھِ باریٖک بہرحال اَسہِ پَرو مَد یَوٕ تہِ پوٚر اَسہِ مَدٕے آز تہِ پوٚر اَسہِ مَدٕے ییٚتہِ نہٕ فِکرِ آسہِ تِم تَمے ؤنۍزیو تہٕ باقٕے چھِنہٕ کیٚنٛہہ اور بیٚیہِ چھِ پَرنہٕ پَتہٕ اَمہِ پَتہٕ حظ یہِ مٮ۪قدارِ مَد ہے مٮ۪قدارِ مَد مَد کۭژاہ زیٹھراوٕنۍ چھِ کٔژَن سیٚکَنڈَن چھِ آواز تھاوٕنۍ شٮ۪ن سیٚکَنڈَن نہ ژورَن سیٚکَنڈَن نہ اَسہِ کوٚرمُت سٲرسٕے کُنُے مَدِ مُتَرَس مَدِ مُتَثرَس تَتھ زیٹھراوان تہِ مَدِ لازمَس زیٹھراوان تہِ باقٕے چھِنہٕ تہِ صحیح کینٛہہ البتہ سُہ وٕچھو بیٚیِس کلاسَس منٛز بیٚیِس کلاسَس منٛز کوٚت واتو أسۍ تٔتھۍ منٛز مےٚ تقریٖباً موقعہٕ پَرنَس اچھا یَتھ مُتعلِق مہ کانٛہہ سوال تۄہہِ یہِ توٚر تۄہہِ فِکرِ اَصٕل پٲٹھۍ تۄہہِ مہ کانٛہہ سوال آیا ہارون صٲبَس مہ کانٛہہ سوال سوال چھا کانٛہہ تیٚلہِ کَرو اِختِتام أسۍ کیٛازِ کلاس چھِ بوٚڑ گژھان یَپٲرۍ ویٖڈیو چھِ بوٚڑ بَناوان اَسہِ مہ اوس پٔتِم کینٛہہ پَرنَے آوُ تۄہہِ وَنیو مےٚ کینٛہہ لاسٹَس نہ وۄنۍ پَرو أسۍ بیٚیہِ دۄہ یُس بیٛاکھ کلاس آسہِ تَمہِ دۄہ پَرو أسۍ اگر ٲسۍ زِندٕ اِنشاء اللہ عزوجل پَرو أسۍ مَدِ لین لازِم اور بیٚیہِ پَرو مَدِ لین آرٕز بخشی تِم کٕم مَدٕ چھِ
Când te șimbadă, când și-a luat aparatul pe aici, de la aspect. E pe aceea de stop, că n-ai trece, că n-am de ulei. Trebuie să stămezi. Salut fi amani Allah wa Rasul. Assalamu alaikum wa rahmatullahi ta'ala wa barakatuh. Wa alaikum.